مددگار۔ مےٚ چھےٚ وُمید زِ تُہۍ بوٗزِو غورٕ سان اور یہِ بہٕ وَنہٕ اَتھ پٮ۪ٹھ کٔرِو عمل۔ خُمس پتھ رٹنہٕ سۭتۍ چھےٚ مستضعفینِ جہانن ہٕنٛز فریاد نظر انداز کرنٕچ ذمہٕ دٲری خُمس کھورن پٮ۪ٹھ عٲید سپدان، تہٕ یہِ چھُ اکھ ناقابلِ معافی جُرم۔ خُمس نہ دِنہٕ والٮ۪ن گژھِ یہِ معلوٗم آسُن زِ یِمن اقدارن پٮ۪ٹھ تِہُنٛد ایمان چھُ، تِمن متعلق چھِ تِم سُستی ہُنٛد مظٲہرٕ کران تہٕ پنُن دیٖن مٹاونس منٛز واضح کردار پیش کران۔ شعوری یا لاشعوری طور چھِ تِم دینِ مبینِ اسلامٕچ عمارت لُرناونس منٛز پنُن رول ادا کران تہٕ امت مسلمس درمیان فساد برپا کرنس منٛز چھُ تِہُنٛد دسترس آسان، بلکہ مکتب اہل بیت علیہم السلام کمزور کرُن تہٕ امہِ کٮ۪ن دشمنن تقویت دِنُک سبب چھُ بنان۔ از چھِ اَسہِ مختلف چیلنجن ہٕنٛدِ مقابلہٕ۔ جدید ترین ذرایعن ہٕنٛدِ ذٔریعہٕ چھِ سانہِ دیٖنٕکۍ نشانہٕ مٹاونہٕ یِوان۔ تعلیمات اہل بیت علیہم السلام چھِ مسخ کرنہٕ یِوان۔ سون معاشرٕ چھُ تباہ و برباد کرنہٕ یِوان۔ سٲنۍ اولاد، سٲنۍ نوجوان چھِ دشمنن شٲطرانہٕ چالن ہٕنٛدۍ شکار سپدان۔ پرنٹ، الیکٹرانک تہٕ انفارمیشن ٹیکنالوجی مس یوز کرنہٕ سۭتۍ چھِ دیٖنٕکۍ بربٲدی ہٕنٛدۍ سامان فراہم کرنہٕ یِوان۔ انٹرنیٹ چھُ دوٗرِ دوٗر سٲنۍ اولاد برباد کرنہٕ باپتھ چھےٚ غیر معیٲری چیٖزن ہٕنٛز دورٕ دوٗر جٲری۔ فاحشاتن پٮ۪ٹھ مبنی فلمن ہٕنٛز چھےٚ فراوانی۔ غرض دشمن چھُ پنُن ترو طاقتہٕ سان جدید ترین وسٲیل ہمراہ ہٮ۪تھ ثقافتی یلغارٕ باپتھ ہتھیار سجٲوِتھ وقتُک دجال میدان ترٛوومُت۔ اتھ سٲرسٕے مقابلہٕ کرُن چھُ نٔیِس نسلس دینِ اسلامٕچ شناخت کرناوٕنۍ۔ اگر جدید تقاضن جواب چھُ دیُن، تیٚلہِ پزِ اسہِ دشمنن صفن منٛز ڈٔٹِتھ مقابلہٕ کرُن۔ امہِ باپتھ پزِ اسہِ خُمسٕچ اہمیت اجاگر کٔرِتھ، لوٗکن ہٕنٛدۍ توجہ اور کُن مبذول کٔرِتھ اتھ اہم دینی فریضس پٮ۪ٹھ عمل پیرا سپدُن تہٕ دین اہل بیت علیہم السلام مضبوط کرنٕچ چھِ اشد ضروٗرت۔ دشمنانِ دین چھِ دِل و جانہٕ سان سانٮ۪ن دینی مرکزن کمزور کرنہٕ باپتھ پانہٕ ؤنۍ نالہٕ مٔتۍ کٔرِتھ سٲزشہِ کران۔ MI6 ساسہٕ بٔدِ شیطٲنی ایجنسی چھےٚ اسلام تہٕ مسلمانن ہٕنٛدِس طاقتس زخ واتناونٕکہِ غرضہٕ مصروف۔ خُمس نہ دِنہٕ وٲلۍ چھِ دشمنن سٲزشہِ عمل پیرا کرنس منٛز برابر شریک تہٕ دشمنن ہُنٛد اتھٕ روٚٹ کرنس منٛز برابر تعاوُن پیش کران۔ پروردگار تھاوِن اَسہِ یِژھو سٲزشو نِش محفوظ۔ آمین۔ خُمسُک فریضہٕ چھُ دینہٕ باپتھ مفید آسُن سٮ۪ٹھاہ واضح۔ تتھ منٛز چھنہٕ شکٕچ کانٛہہ تہِ گُنجٲیش۔ تہٕ کٲنٛسہِ أکِس چھُنہٕ یہِ حق زِ خُمس ادا کرنس منٛز ہایہِ خٲمی تہٕ لوٗکن اندر کرِ شکوک تہٕ شبہات پٲدٕ کرنٕچ کوٗشش۔ فقہائے جامع الشرائط تہٕ دیگر واجب حقوقن ہٕنٛز ذمہٕ دٲری چھےٚ مرجع عالمِ تشیع ہُنٛد بقا تہٕ توسیع ذمہٕ دار عوامو منٛز اکھ اہم رُکُن۔ اتھ منٛز چھُ مکتب عالمِ تشیع باپتھ جاودٲنی تہٕ دوام عطا کرنُک راز مضمر۔ بمطابق شہید مرتضیٰ مطہری علیہ رحمہ زِ زمانۂ غیبت پٮ۪ٹھ از تام ہٮ۪کو فقہن ہٕنٛز اکھ تابناک تٲریخ مرتب کٔرِتھ۔ یِہوٚے اکھ چیٖز چھُ یُس عالمِ تشیعس باقی تمام مسالکن پٮ۪ٹھ ممتاز چھُ بناوان۔ مرجعیتن چھےٚ تاریخ کِس پرٛٮ۪تھ دورس پٮ۪ٹھ شیعن ہٕنٛز قیادت تہٕ رہنمٲیی کٔرمٕژ۔ یِہوٚے وجہ چھُ زِ استکبارٕکۍ پیروکار چھِ مرجعیتس زیادٕ کھوژان تہٕ توے چھِ اتھ مکتبِ فکرس اکھ اہم ستوٗن زٲنِتھ تمام وسٲیل برویہِ کار أنِتھ اتھ پھُٹراونہٕ باپتھ اکھ ناکام کوٗشش کران۔ اتھ خلاف اکھ طرفہٕ عالمی ذریعہ ابلاغ استعمال کٔرِتھ امیُک پرٛزلوُن رُخ داغدار بناونٕکہِ مۄکھٕ کُنہِ ساتہٕ عیسٲیی یا یہودی پادرین ہٕنٛدۍ ناو دِتھ رایہِ عام گمراہ کرنہٕ یِوان۔ کُنہِ وِزِ امریکی یا برطانوی برانڈ مجتہدن ہٕنٛدِس لباسس منٛز اپزِ شخصن کہِ ذٔریعہٕ عوامس منٛز زٲنۍ یاب کرنہٕ یِوان۔ کُنہِ وِزِ اخبٲری گٲلی یا یِتھے کینٛہہ دوٚیِم فرقہٕ وۄتلٲوِتھ شیعن ہٕنٛز ضعیف الایمانی، بد اعتقادی، مشکوک عقٲیِد، خصوصاً مرجعیتس خلاف بدظنی مسلط کرٕنۍ یژھان، بلکہ چھےٚ یہِ کتھ باورٕ کران زِ خُمس چھےٚ مرجعیتٕچ کانٛہہ ذٲتی تھٔرمٕژ کٲم۔ زمانۂ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس منٛز ٲس خُمس جمع آوری ہٕنٛز کٲم بذاتِ خود آنحضور صلی اللہ علیہ وآلہ وسلم زیرِ نگرانی سپدان۔ امہِ پتہٕ آیہِ معصومین علیہ السلام ہٕنٛدِس بحرانی دورس منٛز معتبر ترین وکلاہن مٹ تھاونہٕ تہٕ ائمہ معصومین علیہ السلام ہٕنٛدٮ۪ن زیرِ نظر دینی امورن پٮ۪ٹھ خرچاونہٕ۔ امام علی نقی علیہ السلامن کٔر سامرہس منٛز شدید نظر بندی باوجود پننِس والد بزرگوار امام علی تقی علیہ السلام سٕنٛز وکیل تہٕ کارندٕ باپتھ یہِ نظام جٲری تہٕ باقی تھاونہٕ باپتھ بدستور قٲیِم۔ یہِ کتھ گژھِ یاد تھاوٕنۍ زِ فقہا چھِنہٕ قیاس تہٕ اجتہاد کہِ سہارٕ پنُن پان اتھ میدانس منٛز والان، تاکہ مٲلی ذمہ دٲری ہٮ۪مہو پانس پٮ۪ٹھ ذمہٕ، بلکہ ائمہ معصومین علیہ السلامو یِمن فقہاہن ہٕنٛز نشاندہی کٔرمٕژ چھےٚ تہٕ ذمہ دار بنٲومٕتۍ چھِ، تِمے چھِ یہِ ذمہ دٲری قبوٗل کران۔ اللہ تعالیٰ دِیِن اسہِ سارنٕے توفیق زِ أسۍ ہٮ۪کو یہِ دینی فریضہٕ انجام دِتھ، تاکہ سون دیٖن تہٕ دُنیا روزِ آباد۔ آمین۔ السلام علیکم ورحمۃ اللہ۔ یہِ سایڈ چھُنہٕ بالکل صلوات پران کِہیٖنۍ۔ اگر تھوڑا شاہ یِمن کھسان چھُ، سُہ چھُ یِمن بِچارٮ۪ن۔ برشان محمد و آل محمد، آواز بلند صلوات۔ تۄہہِ برونٛٹھ کَنہِ دِمو دعوت مکتب امامیہ ریشی پورہ پٮ۪ٹھ طوبہ زہرا و ساتھی، یِم پَرن نعت۔ وقتُک تھاوان خاص خیال۔ طوبہ زہرا و ساتھی۔ اَمہِ پتہٕ روزن تیار عادیہ و رتبہ زینب۔